بیٛاکھ اہم مسلہٕ چھُ یہِ کہِ اگر تعزیت ووت کٲنٛسہِ ماہِ رمضانس منٛز، کیٛاہ ووتُس؟ چھُنہ تعزیت واتان؟ واریاہن جاین وٕچھ تتہِ، تتہِ چھِ اصل پٲٹھۍ تِم دُلۍ کھاو آسان۔ 50 پٔژھۍ تہِ اگر آسن، چھِنہ رشتہٕ دار وشتہٕ دار، دپان، ہے، یِمن چھُ تعزیت۔ یاد گژھِ تھاوُن، تعزیتس منٛز، تعزیت چھُ، تتھ چھُنہٕ شک کینٛہہ، مگر روزٕ چھُنہٕ معاف بالکل نہٕ کِہیٖنۍ۔ روزدر چھُ ضروٗری روزُن۔ اگر تِم روزدر روزن نہٕ کِہیٖنۍ، گۄناہ گار۔ اور اگر پتہٕ کھُلم کھُلا کھیوکھ، تیٚلہِ چھِ بٔڑ نافرمٲنی یہِ۔ کٔشیٖرِ منٛز چھُکھ تھوٚمُت یی یاد، یِمن چھُ تعزیت، کیٛاہ کٔرِو؟ ہاں، سیوٚدُے کتھا چھِ۔ تیٚلہِ آسہِ ہے حُکُم دیُتمُت اللہ تعالیٰ ہن، تیٚلہِ آسہِ ہے حُکُم دیُتمُت رسوٗلِ پاک صلی اللہ علیہ وسلمو۔ تِم سٲری چیٖز چھِ لیکھِتھ، یِمن منٛز اِنسانس روزٕ نہ تھاونُک اجازت۔ سُہ گوٚو ہے سفر۔ کیٛاہ گوٚو؟ شرعی سفر آسہِ، قرآن پاکن فرموو، "وَإِن كُنتُمْ عَلَىٰ سَفَرٍ"۔ ییٚلہِ تُہۍ سفرس منٛز ٲسِو، تُہۍ ہیٚکِو روزٕ پھٕٹرٲیِتھ تہِ، اگر تھایہِ اجازت چھُ، مگر اتھ منٛز برابر تِمن روزدر روزُن۔ دُکھ چھُکھ، تتھ چھُنہٕ شک کینٛہہ۔ یہِ چھُ ونُن تِمن سارنٕے۔ بیٚیہِ چھُ بیٛاکھ کوتٲہی گژھان، یہِ بوٗز مےٚ مستوٗراتن نِش، مےٚ نے پَیی ٲس کہِ ییٚلہِ ہسا کٲنٛسہِ تعزیت چھُ واتان، کانٛہہ چھُ گُزران، اگر تِمو بتہٕ آسہِ تھوٚمُت رٔنِتھ، مثلاً بُڈٕ اوس گرس منٛز، بٮ۪مار اوس گرس منٛز، یِمو چھُ بتہٕ ہن وتہٕ ہن رٔنِتھ، مگر کھیوٚمُت چھُکھ نہٕ وُنہِ۔ تہٕ ہمساے زنان چھِ یِوان، تِم چھِ نِوان سُہ بتہٕ ژھٕنان دٲرِتھ، بتہٕ دِوان دٲرِتھ، دۄد دِوان دٲرِتھ، سیُن دِوان دٲرِتھ۔ کیٛاہ حظ چھِ؟ تِمن چھُ باسان شاید یِم ہیٚکن نہٕ وۄنۍ پننہِ گرُک کھٮ۪تھ کِہیٖنۍ، یہِ ہسا گوٚو حرام۔ یہِ گوٚو حرام، ورام چھُنہٕ کِہیٖنۍ گژھان، یہِ کٔمۍ ووٚن حرام چھُ گژھان؟ ہے، پننہِ گرِکۍ ہیٚکہِ نہ کھٮ۪تھ، کیٛازِ ہیٚکہِ نہٕ کھٮ۪تھ؟ تیٚلہِ کیٛاہ حُکُم چھُ؟ سُہ چھُ حُکُم کہِ ہمساین کہِ یِم گٔژھۍ نہٕ فاقہٕ روزٕنۍ۔ کیٛاہ گٔژھۍ نہٕ؟ اس لیے یِمن أنِو کھٮ۪ن چٮ۪ن۔ کیٛاہ أنِو؟ ترٛٲوِتھ ژھٕننُک حُکُم چھُنہٕ کینٛہہ، نعوذ باللہ من ذالک، یہِ نعمتس بے قدری کرٕنۍ۔ تِم ہیٚکن پنُن تہِ کھٮ۪تھ۔ بیٛاکھ چیٖز چھُ یِتھَے کٲٹھۍ، یہِ بوٗز مےٚ، مستوٗرات تہِ چھِ ونان کہِ ییٚلہِ ہسا پتہٕ ژوٗرِم یِوان چھُ، کیٛاہ چھِ یِوان؟ یِم چھِ سٲری پلو مطلب چھلان۔ کیٛاہ چھِ؟ یعنی یَوٕ اوس نٔے لاگنَے چھِ، یِم چھِ ژھٕنان کٔڑتھٕے۔ دوستو، اسلام چھُ اَسہِ، یہِ چھُ آفتاب کھۄتہٕ زیادٕ روشن۔ وٕنکیٚس چھُ علم، چھُنہ؟ پرٛٲنۍ پٲٹھۍ ما چھِ دَپان، اَسہِ چھُنہٕ مسلہٕ پتہ کِہیٖنۍ۔ سوال چھُ، پھٮ۪رن چھُ، اَتھ کیٛاہ گوٚو؟ کیٛاہ ناصاف گوٚوا؟ سُہ گوٚو ناپاک آسہِ کانٛہہ پَلو گوٚمُت، کِنہٕ دَپوس، ہے، وَل سا کَڑ یہِ۔ غسل دِنہٕ وِزِ مطلب کیٛاہ وجہ کُنہِ ساتہٕ، مگر باقٕے چھُنہٕ پَلو چھلنُک حُکُم کینٛہہ تہِ۔ یہِ پیغام چھُ واتناوُن تمام مستوٗراتن تام کہِ بتہٕ مہ ٲسِو دٲرِتھ دِوان کِہیٖنۍ، سُہ ٲسِو دِوان یِمن کھٮ۪نہٕ۔ بیٚیہِ پَلو مہ ٲسِو بدلاوان۔